ہے، مےٚ حظ چھِ پَے أمِس پھٔٹ رگ، مگر تۄہہِ پھٔٹرٲووٕ مےٚ رگ۔ بہٕ حظ چھَسو تۄہہِ وَنان، تۄہہِ چھَو نا کَتھ تَران سَمٕجھ؟ تُہۍ أنۍوُن کِلِک، بہٕ وٕچھِ ییٚتی۔ السلام علیکم دوستو، 93.5 ریڈ FM کے اس یوٹیوب چینل پہ آپ سب کا پھر سے ہم ویلکم کرتے ہیں۔ اگر ابھی تک آپ نے یہ چینل سبسکرائب نہیں کی ہے نا، تو ابھی پہلے یہ کام کر دیجئے۔ میں آپ کا انتظار کر رہا ہوں، پہلے سبسکرائب کرنا پڑے گا آپ کو۔ اوکے، کر لیا؟ چلیے، ہم ویڈیو کی طرف چلتے ہیں۔ اکثر چھِ أسۍ، کُنہِ ساتہٕ اگر خۄدا رٔچھِن کٲنٛسہِ دَنٛدَس دود چھُ گژھان، دانت میں جب درد ہوتا ہے، تہٕ تَمہِ پَتہٕ چھِ أسۍ گژھان ایگزیکٹلی ڈینٹسٹَس نِش، یُس علاج چھُ کران۔ سون کیریکٹر تہِ گوٚو آز ڈینٹسٹَس نِش۔ Let's see dentist سے کیا بات ہوئی۔ ہیلو۔ ہیلو۔ کم حظ چھِو؟ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ ہے، أمِس بٲیِس کُس تاوَن ژھُنُن ژےٚ مےٚ راتھ؟ کم چھِو؟ أمِس حظ ژھُن راتھ یہِ دانٛد کٔڑِتھ، یہِ دَگ تیٖژ، مےٚ چھِ رَگ پھَٹمٕژ تیار۔ تُہۍ کم چھِو؟ پیشنٹَس کیٛاہ چھُ ناو؟ أمِس چھُ ناو بشیٖر احمد۔ راتھ ییٚمہِ ساتہٕ ژےٚ فیٖس روٚٹُتھ، تَمہِ ساتہٕ لیوٚکھُتھ اوٚڑُے ناو پھٹ پھٹ پھٹ۔ پرابلم کیٛاہ حظ چھِ؟ أمِس چھِ واریاہ پرابلم، دَپان مےٚ چھِ دَنٛد دَگ خطرناک۔ راتھ کوٚر نہٕ أمِس تۄہہِ کٕلنِکَس پٮ۪ٹھ دَگ، تٔتی أنۍ مےٚ تِژھ دَگ، یہِ چھُ مےٚ تیار رَگ پھَٹنہٕ۔ یہِ کَرو وۄنۍ۔ اچھا، یہِ کٔرِو تُہۍ کٲم، تُہۍ أنِو یہِ کٕلنِکَس پٮ۪ٹھ۔ اچھا۔ وۄنۍ أمِس چھِ خطرناک، یہِ چھُ وَنان کٕلنِکَس پٮ۪ٹھ گژھنُے۔ تُہۍ کٔرِو أمِس سۭتۍ کَتھ 2 مِنٹَن۔ تَلہٕ حظ دِیِو حظ۔ اَکھ مِنٹ۔ ہیلو۔ ہیلو۔ ہے، بہٕ حظ موٗدُس۔ کیٛاہ دٔلیٖل؟ کینٛہہ نہ حظ چھُنہٕ پَرواے۔ ژےٚ حظ کوٚرُے یار۔ کینٛہہ چھُنہٕ پَرواے۔ تُہۍ کٔرِو حظ کٲم، تُہۍ یِیِو clinic, I will check. ہے، what you will check? راتھ رٔٹِتھ نقد پونٛسہٕ، آز چھِ مےٚ چَک دِنۍ۔ آے۔ بوٗزِو حظ، تُہۍ یِیِو کِلنِک، تۄہہِ ووٚنوٕ مےٚ، تُہۍ یِیِو کِلنِک، یِتھ پٲٹھۍ کیٛاہ کَرٕ بہٕ؟ کِلنِک یِمَے یِمہٕ۔ ہے، ژےٚ چھے میٛانٮ۪ن سارنٕے دَنٛدَن پٮ۪ٹھ وۄنۍ نظر۔ ہاے۔ نہ حظ، فونَس پٮ۪ٹھ کیٛاہ علاج کَرٕ بہٕ؟ تُہۍ یِیِو کِلنِک۔ ہے، ژےٚ حظ کوٚڑُتھ مےٚ راتھ اَدلہِ بدل دَنٛد۔ یہِ حظ درٛاو یَدلہِ بدل دَنٛد۔ ہے، وٕچھ حظ، اَدلہٕ بدلہٕ دَنٛد حظ چھُنہٕ یِوان کَڑنہٕ۔ اَتھ چھُ یِوان باضٲبطہٕ پٲٹھۍ گۄڈٕ ایکس رے کَرنہٕ، اَمہِ پَتہٕ چھُ یِوان وٕچھنہٕ، اَگرے پرابلم چھےٚ دَنٛدَس، تیٚلی ہٮ۪کو یہِ کٔڑِتھ۔ ژےٚ ایکس رے کوٚرُتھ نا؟ ژےٚ کیٛاہ کوٚرُتھ؟ مگر ژےٚ کوٚرُتھ مےٚ اَدلہِ بدل۔ تُہۍ یِیِو کِلنِک۔ ہے، کِلنِک لٔج۔ ہے، کِلنِک لٔج، یہِ وَلہٕ، مےٚ حظ چھےٚ دَگ، مےٚ حظ پھَٹی رَگ۔ ہے، دَنٛد حظ چھُ مےٚ أتی، أتی، لٔتی، تٔتی، تٔتی، أتی، أتی، لٔتی، نظر ترٛاو، نظر ترٛاو، مےٚ حظ چھِ دَگ۔ ہے، مےٚ حظ چھِ خبر کیٛاہ گوٚو۔ مےٚ نہ حظ چھُنہٕ تُہُنٛد سَمجھی تَران، تُہۍ کیٛاہ وَنان کیٛاہ چھِو تُہۍ؟ ہے، تُل حظ، أمِس سۭتۍ کَر کَتھ۔ ہے، ییٚمِس تار تہٕ فِکرِ دٔلیٖل کیٛاہ چھِ۔ اَکھ مِنٹ۔ ہیلو۔ ہیلو، اہن حظ، ؤنِو۔ اَکھ مِنٹ۔ کیٛاہ اوس وَنُن؟ ہے، دَپ سا، مےٚ چھِ دَگ۔ دَپان حظ چھِ، مےٚ چھِ دَگ۔ اہن حظ، أمِس ووٚن نہ حظ مےٚ، تُہۍ یِیِو کِلنِک، یِتھ پٲٹھۍ کیٛاہ وَنہٕ بہٕ؟ دَپان حظ چھِ کِلنِک گژھکھا؟ ہے، وَلہٕ گژھٕ کِلنِک۔ ہے، وَلہٕ گژھٕ۔ یہِ نہ حظ چھُنہٕ مانان یہِ کِلنِک گژھُن۔ وٕچھ حظ، تُہۍ ؤنِو پنٛنِس بٲیِس زِ سُہ یِیہِ۔ بہٕ کیٛازِ وَنُس؟ بہٕ کیٛازِ وَنُس؟ ژٕ کیٛاہ أمِس سۭتۍ کَتھ چھَکھ نہٕ کَران؟ کَرُس پانَے۔ ہے، تۄہہِ حظ ووٚنمو مےٚ اَکہِ وِزِ، یہِ نہ حظ چھُنہٕ، یِتھ پٲٹھۍ حظ چھُنہٕ ہٮ۪کان گٔژھِتھ۔ تُہۍ یِیِو حظ کِلنِک، أسۍ وٕچھو، أسۍ کَرو ییٚتی چیک۔ اہن حظ، فونَس پٮ۪ٹھ کیٛاہ وَنہٕ بہٕ تۄہہِ، کیٛاہ دٔلیٖل چھِ؟ أسۍ وٕچھو، أسۍ کَرو ایکس رے، بٔلکہِ نہ دوٚیمِس دَنٛدَس تہِ آسہِ یہِ پرابلم گٔمٕژ کینٛہہ۔ دَپان حظ چھُ کِلنِک گژھ کر۔ ہے، بہٕ حظ گژھٕ نہٕ۔ ہے، مےٚ چھِ دَگ۔ أمِس حظ چھِ تیار رَگ پھٕٹنَس۔ أمِس روٚٹ فونٕے۔ گۄڈٕ بوٗزِ کَتھ پوٗرٕ۔ مگر أسۍ کَرو بیٛاکھ کال۔ ہیلو۔ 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 ڈاکٹر صٲب۔ ؤنِو۔ میٛٲنِس بٲیِس اَکھ دَگ، دَپان پھٔٹ رَگ۔ ہے، مےٚ حظ چھِ پَے أمِس پھٔٹ رَگ، مگر تۄہہِ پھٔٹرٲووٕ مےٚ رَگ۔ بہٕ حظ چھَسو تۄہہِ وَنان، تۄہہِ چھَو نا کَتھ تَران سَمٕجھ؟ تُہۍ أنۍوُن کِلنِک، بہٕ وٕچھِ ییٚتی۔ اَکھ مِنٹ، اَکھ مِنٹ۔ أمِس بھابھی سۭتۍ کٔرۍتو کَتھ۔ بھابھی؟ کۄس بھابھی؟ میٛٲنۍ بھابھی، أمِس خانٛدارِنۍ۔ اَکھ مِنٹ، اَکھ مِنٹ۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ڈاکٹر صٲب وارٕ پٲٹھۍ حظ؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ اہن حظ۔ أمِس کُس، کیٛاہ کوٚروٕ تۄہہِ أمِس سۭتۍ راتھ حظ؟ برابر، تۄہہِ چھِ پَتہ، بہٕ ٲسٕس أمِس راتھ یِمَن دَنٛدَن وَنٛدَن، ٹُنٛڈَن وُنٛڈَن، یِمَن نَتَن گَرِکۍ یِتھَے پٲٹھۍ، تِتھَے پٲٹھۍ، یِمَن ٲسٕس بہٕ وٕچھان، یِمَن دَنٛدَن وَنٛدَن وَنٛدَن سٲری۔ مےٚ باسیو أمِس چھُ برابر تی گوٚمُت، بہٕ جانَس کَرُکھ، تۄہہِ چھِ پَتہ أمِس کیٛاہ کَریُکھ؟ کیٛاہ مطلب؟ تٔمِس دیُتُکھ اَدلہِ بدل دَنٛد کٔڑِتھ۔ تی کوٚروٕ تۄہہِ أمِس، اَدلہِ بدل دَنٛد کٔڑِتھ۔ اَدلہِ بدلہٕ دَنٛد حظ چھُنہٕ یِوان کَڑنہٕ، اَدلہِ بدلہٕ دَنٛد چھُنہٕ یِوان کَڑنہٕ۔ بہٕ چھَس أتھۍ پٮ۪ٹھ تہِ یِمَن تہِ سَمجھاوان۔ اَتھ چھُنہٕ حظ یِوان ایکس رے کَرنہٕ؟ تُہۍ کَم کَتھ چھِو یہِ کَران؟ اَدلہٕ بدلہٕ دَنٛد کِتھ پٲٹھۍ ہٮ۪کو أسۍ کٔڑِتھ؟ ہے، بوٗزِو حظ یوکُن، تُہۍ أنِو حظ یہِ کِلنِک۔ ہتس کِلنِکس اَنُن پتہٕ۔ سیٚکہِ حظ چھُ أمِس کوٚرمُت، زن حظ چھُ پہروو أمِس دنٛدن دِتھ۔ ہتس زن حظ چھُ شمشیر أمِس ٲسس منٛز۔ یہِ حظ چھُ، اَتھ چھِ وَنان سکیلِنٛگ، سکیلِنٛگ چھِ اَتھ وَنان۔ یہِ چھُنہ مَل آسان دنٛدن گوٚمُت جمع، تہٕ أسۍ چھِ پَتہٕ سکیلِنٛگ کران، اَمہِ سۭتۍ چھِ دنٛد یِوان شارپ کرنہٕ۔ اَدٕ اَتھ منٛز کیٛاہ پرٛابلِم چھِ؟ اَدٕ حظ کیٛاہ چھَکھ وَنان؟ یہِ حظ چھُ تیُتھ تیز گوٚمُت۔ مغزو اوس یہِ گۄڈَے تیز، وۄنۍ چھُ یہِ دنٛدو تہِ تیز گوٚمُت۔ یہِ حظ ٲسٕکھ وٕچھِتھ۔ یہِ حظ چھُ شارپ یِوان اَمہِ سۭتۍ دنٛد کرنہٕ، یہِ چھُ صاف گژھان، یہِ چھُ مَل وَل تُلان۔ یہِ کِتھ پٲٹھۍ مگر یہِ مَتیونَس گرِ، ییٚتہِ کُنہِ بٔنیان، ییٚتہِ کُنہِ ڈرٛجٹ، ییٚتہِ کُنہِ پردٕ، ییٚتہِ کُنہِ ٹاٹھ، یہِ حظ چھُ کُتران تِم راتہٕ پٮ۪ٹھٕ۔ وٕچھ حظ، تَتھ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ؟ اَدٕ حظ، تُہۍ کیٛاہ کٔرِو؟ یہِ حظ چھُ چلتا پھرتا گگُر بنیومُت۔ تُہۍ کٔرِو کٲم، تُہۍ أنۍوُن یہِ گگُر یور، بٔرِوُن ژھلس۔ گگُر بَرون أسۍ ژھلس۔ ڈاکٹر صٲب چھُنہٕ فونٕے تُلان۔ ہے، مےٚ کیٛاہ ڈاکٹر؟ ہے، فون تُلتا۔ ؤنِو حظ۔ ہے، مےٚ حظ چھے ڈاکٹر۔ ہے، وۄنۍ ووٚنمُس ہے۔ ژےٚ کیٛازِ کوٚرُتھ مےٚ یہِ ادلہِ بدل دنٛد؟ ژےٚ کیٛاہ اَمہِ دنٛدٕ پینہِ سۭتۍ کیٛاہ نیرِ؟ کیٛاہ مقصد آوُے ژےٚ؟ بہٕ حظ چھَسو تۄہہِ وَنان، تُہۍ یِیِو کِلنِک۔ تُہۍ کیٛازِ چھِو مےٚ بار بار فون کٔرِتھ پریشان کران؟ تُہۍ یِیِو حظ کِلنِک، أسۍ کرو ییٚتھی check. Why don't you understand? Hello. Hello. أمِس چھِ بٲیِس دگ۔ مےٚ چھِ پَے، وۄنۍ پھٹہِ أمِس رگ۔ سۄ رگ پھاٹنٲوٕ تۄہہِ مےٚ۔ تۄہہِ چھُو نا، کَتھ چھےٚ نا تۄہہِ تران سمجھ؟ ہیلو۔ ہے، بوٗزِو حظ، بوٗزِو، تۄہہِ چھُو نا سمجھ تران؟ تۄہہِ کیٛازِ کوٚروٕ بہٕ أتھۍ پٮ۪ٹھ پٲگل؟ تۄہے بہٕ وَنان چھَسو، تُہۍ یِیِو کِلنِک تہٕ تُہۍ کرنٲیِو أمِس چیک اپ۔ اہن حظ، تُہۍ چھِو مےٚ اورٕ نٔوٕے پتھر بران۔ تہِ زانٮ۪م بار۔ ژٕ تہِ چھَکھ لیڈی، بہٕ تہِ لیڈی، ٹیڈی، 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 ٹیڈی۔ کیٛاہ حظ چھِو تُہۍ کران؟ کیٛاہ بکواس لوگوٕ تۄہہِ ییٚتنَس؟ تُہۍ چھِو مےٚ وقت ضایع کران۔ وٕچھ حظ، ژٕ حظ چھَکھ مےٚ بیٚنہِ، ژٕ حظ ہٮ۪کَکھ میٛانہِ دِلُک بار سَمجِتھ۔ مےٚ حظ چھِ أمۍ کٔرمٕژ ٹۄپہٕ۔ مےٚ سمجھے أمۍ، تُہۍ یِیِو کِلنِک۔ وۄنۍ چھُو نہ، تُہۍ ہیٚکِو نا ایٹ لیٖسٹ سمجھِتھ کہِ بہٕ کیٛاہ چھَس وَنان تُہۍ؟ اہن حظ، بہٕ کیٛاہ کَرٕ؟ فونَس پٮ۪ٹھ کیٛاہ کَرٕ بہٕ؟ تُہی ؤنِو۔ بہٕ کیٛاہ حظ وَنَے ژےٚ؟ بہٕ حظ وَنَے ژےٚ۔ یہِ نہ حظ چھُکھ نہٕ مےٚ وٕنیُک تام کٲنٛسی ووٚنمُت، مگر ژےٚ چھَسَے وَنُن۔ یِموٕے دَنٛدو کِنۍ کَریو مےٚ یہِ تَمہِ ساتہٕ قبوٗل، نَتہٕ کیٛاہ چھُ أمِس شِکَس لَدَس؟ ژےٚ نیوٗتھ سُہ دَنٛد کٔڑِتھٕے اَدلہٕ بدل۔ بوز حظ، تُہۍ کٔرِو گۄڈٕ یہِ وَدُن بنٛد گۄڈٕ۔ اَتھ چَلہِ نہٕ یِتھ کٔنۍ کِہیٖنۍ تہِ نہٕ۔ آپ کلینک آؤ، آپ اس کو چیک اپ کراؤ تہٕ سورُے گژھِ ٹھیٖک، کینٛہہ چھُنہٕ پَرواے۔ تۄہہِ کوٚڑوٕ أمِس اَدلہٕ بدل دَنٛد۔ ژےٚ کیٛاہ مقصد درٛاوُے اَمہِ منٛز؟ اَدلہٕ بدل دَنٛد حظ چھُنہٕ یِوان کَڑنہٕ۔ بہٕ کِتھ پٲٹھۍ حظ سَمجھاوو تُہۍ؟ اَتھ چھُنہٕ حظ ایٚکٕس رے؟ اَہَن حظ، ایٚکٕس رے چھُو تۄہہِ موٗجوٗد، تُہۍ أنِو سُہ، بہٕ ہاوٕ تۄہہِ اَتھ آسیا پرٛابلِم۔ اَدلہٕ بدلہٕ دَنٛد کِتھ پٲٹھۍ ہٮ۪کو کٔڑِتھ؟ سُہ کَتہِ تھوٚوُتھ ژےٚ سُہ دَنٛد پیوٗنٛت؟ دَنٛد ہا، میٛانہِ دَنٛد ہا، یِمَن دَنٛدَن وَنٛدَن ژُنٛدَن وُنٛدَن لاگہٕ کِتھٕ پٲٹھۍ؟ تُہۍ کیٛاہ حظ کَران یہِ؟ تُہۍ یِیِوٕ کِلنِک کِنہٕ نہ؟ مےٚ چھُ ٹایم گژھان ضایع۔ ہیلو۔ ہیلو۔ أمِس چھِ دَگ۔ مےٚ باسان، أمِس پھٹراو۔ بوز حظ، یہِ بوٗز مےٚ ٲدِ پٮ۪ٹھ تُہُنٛد۔ وۄنۍ کیٛاہ چھُ فٔردَر، کیٛاہ چھُ وۄنۍ کَرُن؟ آپ یہاں آ رہے ہو، آپ اس کو چیک اپ کرواؤ۔ بہٕ تہِ کَرٕ ہا اُردو۔ مگر کَرٕ کِتھ کٔنۍ؟ مےٚ چھِ دَگ۔ ہاے۔ ہیلو۔ ؤنِو حظ۔ کیٛاہ حظ چھِو تیٚلہِ وَنان؟ تیٚلہِ اَنُن حظ یہِ، سوزُن حظ، کِتھ کٔنۍ نِمون تیٚلہِ؟ اہن حظ، اگر حظ اَنُن چھُو، تُہۍ أنۍوُن۔ اگر نہٕ اَنُن چھُو، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ تھٲیوُن گَرِ۔ اَنون تیٚلہِ۔ کٕم حظ چھِو؟ نہ، بہٕ چھُس وَنان اَنون تیٚلہِ۔ بہٕ اوسُس 93.5 ریڈ FM پٮ۪ٹھ رئیٖس محی الدیٖن۔ رئیس محی الدین، Oh my God! تو آج اس پرینک کال کا حصہ میں بن گئی۔ یس، یس۔ تو آپ نمبر کہاں سے لایا آپ نے میرا؟ آپ کے فادر نے آپ کی ڈیٹیلز ہمیں بھیجی تھی۔ اوہ، ٹھیک، ٹھیک۔ چلیے، چلیے۔ کیسا لگ رہا ہے آپ کو؟ بہت ہی اچھا، لائک، شاک میں، مجھے تو پریشان کر دیا تھا انہوں نے کہ میں سوچی یہ کون سا پیشنٹ ہے اور اس کو میں کیا کروں، اس کو کیا پرابلم ہے۔ وۄنۍ ؤنۍ تو مےٚ اکھ چیٖز، أمِس گاگرس کیٛاہ کَرٕ بہٕ؟ آپ کلینک آؤ اور آپ اپنا چیک اپ کرواؤ۔ یہِ کَرِ تٔتی یِمن ٹُنٛڈن وُنٛڈن دَنٛدن لاگہِ یِتھے پٲٹھۍ تِتھے پٲٹھۍ۔ بالکل، بالکل۔ Thank you so much, آپ سے بات کر کے بہت اچھا لگا۔ Same here, same. Thank you so much. Thank you. 93.5 Red FM. بجاتے رہو۔